ابراہیم صٲبس یُتھُے نظر پیٚیہِ، پتہٕ پوٚرُن سبحان اللہ۔ دوٚپنس، ملک الموت، قسم چھُم پروردگار سُنٛد، اگر لُکن لگہِ پَے ژٕ کِتھ کٲٹھۍ چھُکھ نیکوکارن یِوان روح قبض کرنہِ، سٲری کرن دعا، اَسہِ گژھِ ملک الموت پانہٕ ہاوُن۔ اَسہِ گژھِ ملک الموت۔ پتہٕ فرمویس، تَلہ مےٚ ہاو سُہ بُتھا، جو چہرہ آپ بدکاروں کے پاس لے کے جاتے ہو، گناہ گاروں کے پاس لے کے جاتے ہو۔ دوٚپُن، ابراہیم صٲب، ژٕ نہ حض کَرکھ برداشت کینٛہہ۔ ابراہیم صٲب، یِہنٛدِ پُشتہِ منٛز 1 لچھ نبی چھُ آمُت، تس چھُ ملک الموت ونان، ژٕ نہ حض کَرکھ برداشت۔ ابراہیم صٲب فرموس، مگر مجھے تو دیکھنا ہے۔ فرموکھ، حضرت مہ وٕچھِو۔ ابراہیم صٲب فرموس، مجھے تو دیکھنا ہے۔ دوٚپُن، حضرت، پھِرِو چہرے مبارک ہُکُن، بہٕ حض بدلاو سُہ روٗپ۔ ابراہیم صٲبو پھِر چہرے مبارک ہُکُن، ملک الموتن سُہ روٗپ بدلٲیِتھ۔ تٔمۍ بنوو سُے روٗپ یُس سُہ گۄناہ گارن چھُ مرنہٕ وِزِ۔ دوٚپُن، حضرت، تَلہٕ حض نظر دِیِو۔ ابراہیم صٲبن دِژ نظر، تٔتھی گٔے بے ہوش۔ فرمویس، ملک الموت، اگر یہِ چہرٕ لگہِ کٲنٛسہِ پَے، گۄنہٕے کرِ نہٕ کانٛہہ کائناتس منٛز۔ ییٚمہِ ساتہٕ أمِس گۄناہ گارس پکناوان چھِنہ آسان چارپایہِ پٮ۪ٹھ توبوٗدس منٛز، أمِس چھُ اللہ تعالیٰ پردٕ تُلان تھوٚد۔ کیٛاہ چھُس تُلان؟ أمِس چھِ یِوان ہاونہٕ پنٕنۍ قبر، اور أمۍ سٕنٛدِ قبرِ منٛز چھُ یِوان ترٛاونہٕ جہنمٕچ دٲر یَلہٕ۔ بس، یہِ چھُ دِوان آواز، او لالو، او ٹاٹھیو، ہتا ابا جانو، ہتا مےٚ ما پکنٲوتو اور، ہتا مےٚ ما نِیِو اور، ہتا بہٕ ہا گوس تباہ، ہتا بہٕ ہا گوس برباد۔ نبی صٲبو فرمو، نہ چھِ أمۍ سٕنٛز آواز انسان بوزان، نہ چھِ جنات بوزان۔ انسانو تہٕ جناتو ورٲے چھِ تمام مخلوق أمۍ سٕنٛز کیٛاہ بوزان؟ ہاے ہاے۔ فرموکھ صحابہ، بہٕ کرٕ ہا دعا۔ کیٛاہ کرٕ ہا؟ یہِ فرمو رسول پاک۔